آز آسِوٕ تۄہہِ یِم ویٖڈیو وٕچھمٕتۍ حض کہِ فلانی مسجد منٛز ہسا گٔے ژوٗر، تتہِ ہسا نیوٗکھ اِنویٹر، تتہِ ہسا نِکھ بیٹری، تتہِ ہسا نِکھ فین کٔڑِتھ، تتہِ ہسا نیوٗکھ اے سی کٔڑِتھ۔ یِم واقعات چھِ ہر دۄہ اسہِ برٛونٛہہ کِنۍ یِوان۔ لیکن یاد تھٲیزیو، تۄہہِ چھُو حض پتہ یِم ژوٗر کٕم چھِ کران؟ اگر تُہۍ یقینی طور پر تحقیق کٔرِو، یہِ آسہِ سُے نوجوان، یا تہِ آسہِ سُہ شرابس ملوث، یا تہِ آسہِ چرسس ملوث، یا آسہِ ڈرگسس ملوث، یا آسہِ سُہ زہر گِنٛدنس۔ یِمٕے افراد چھِ پتہٕ مسجدن ہٕنٛز بیٹری نِوان، یِمٕے افراد چھِ پتہٕ مسجد یُس چندہ باکس چھُ آسان، سُہ پرٛٲٹِتھ تتھ منٛز پونٛسہٕ نِوان اور پتہٕ مسجد ہٕنٛدۍ چیٖز نِوان۔ کیازِ کہِ ییٚلہِ یِم شراب ڈرگسس منٛز ملوث روٗدۍ، پتہٕ ییٚلہِ یِمن نِش پونٛسہٕ مۄکلے، پتہٕ چھِ مٲلِس ماجہِ دھمکی دِوان، زنان آسہِ تِمن ہُنٛد سۄن کٕنان حض، تَمہِ پتہٕ چھِ یِم سٲری جایداد کٕنِتھ، ییٚلہِ بے بس گٔے، پتہٕ چھِ مسجدن منٛز ژوٗر کران۔ کیازِ کہِ یِمن چھِنہٕ پیٚٹھِم پور کٲم آسان کران کِہیٖنۍ حض۔ یہِ تھٲیِو یاد حض۔ تُہۍ سوٗنٛچِو پانہٕ حض کہِ شریعتن یتھ شرابس یا ڈرگسس ووٚن ام الخبائث، یہِ چھُ گۄناہن ہٕنٛز مٲج، ساروی کھۄتہٕ بدتریٖن گۄناہ چھُ۔ نبی پاک صلی اللہ علیہ وسلم یتھ ووٚن کہِ یہِ نشہٕ ہسا چھِ حرام۔ قرآن پاکس منٛز یا رب کائناتن یتھ بارس منٛز ووٚن، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون۔ تُہۍ بٔچِو، کامیاب گٔژھِو۔ یُس شراب چیٚیہِ، یُس ڈرگس کرِ، یُس نفر زہر گِنٛدِ، سُہ نفر کتہِ ہیٚکہِ کامیاب گٔژھِتھ؟ کامیاب ہیٚکہِ یُس یِمن نِش دوٗر روزِ۔ یُس نفر تُہۍ وٕچھُن، أمۍ کٔر ژوٗر، یا سا نِکھ مسجد بیٹری نِکھ، مسجد منٛز کٔرٕکھ ژوٗر حض، یِم آسن سٲری تِم شرٲبۍ، چرس، ڈرگس کرن وٲلۍ، اور سۭتۍ آسن یِم تِم افراد یِمو نفرو باضٲبطہٕ زہر آسن گِنٛدان، ڈرٛیٖم الیون آسن گِنٛدان، یا ییٚمہِ علاوٕ باقی گیم آسن گِنٛدان۔ یِمٕے نفر چھِ مجبوٗر گژھان۔ یِتھ واقعات آیہِ کہِ زنانن دِژٕکھ دھمکی، پننٮ۪ن خاندارٮ۪ن دِژٕکھ دھمکی، تُہۍ کٕنِو سۄن، اَسہِ چھُ گِنٛدُن ڈرٛیٖم الیونس۔ مٲلِس ماجہِ ہٕنٛدۍ تِم لاکرن منٛز پونٛسہٕ ٲسۍ بیٚنہِ سۄن تُہۍ نِیِکھ حض۔ اور یِمٕے نفر عنقریب داوس پٮ۪ٹھ لگاوان پنٕنۍ بیٚنہِ، پنٕنۍ خاندارِ، کیازِ یِمن چھِ زہر گِنٛدٕنۍ، یِمن ترٛٲوِکھ یَلہٕ، یِمن چھِ ڈرٛیٖم الیون گِنٛدُن، یِم ترٛٲوِکھ یَلہٕ، یِمن آسہِ چرس چیوٚن، ڈرگس کرُن حض۔ امہِ موٗجوٗب چھُس بہٕ گُزٲرِش کران تمام والدینن حض، پننِس بچہٕ سٕنٛز فِکر کٔرِو۔ یہِ بچٲوِن ڈرگسہٕ نِش، یہِ بچٲوِن نشو نِش۔ یہِ وٕچھِو، یہِ ما چھُ کُنہِ غلط کامہِ منٛز مُلوث ما چھُ۔ پننہِ کورِ ہٕنٛز کٔرِو فِکر حض۔ وٕچھِو، کُنہِ گیمہِ منٛز، باقی چیٖزن ما چھُ مُلوث حض۔ ییٚلہِ یِم چیٖز رُکاوکھ حض، پتہٕ جوان کیازِ کماوِ نہٕ پونٛسہٕ رۄپیہِ 10، کیازِ کماوِ نہٕ حلالٕکۍ؟ یہِ کیازِ گژھِ حرامس مجبوٗر؟ یہِ چھِ زیادٕ تٔمِس تٔمِس لالچ آسان، یُس غلط کامہِ منٛز مُلوث آسان۔ اُمید چھِ کہِ اللہ تعالیٰ کَرِ یِم جوانن ہدایت، تمام نشہٕ اور بُرٕ کامہِ نِش کٔرِن حفاظت اور صحیح وتھ کٔرِن عطا حض۔